پرون کلچر اس یاد پاون تو یمن شکریہ کران ات اخ مصرا ونن دپن ہے موج کرن کورِ مٔنٛزِم یارس ات ونان بٹ ببرا کٲنٛسہِ باغ آمٕژ کٲنٛسہِ رانٹس سہل تٔمۍ بُچھنومُت کانٛہہ قبیلس تھاون للوُن داغ کانٛہہ قبیلس پھلراون باغ کانٛہہ چھُ کھامتس دوٗر کُن نظرِ درٛامٕژ کٲنٛسہِ رانٹس سہل تٔمۍ بُچھنومُت جناب دلشاد صٲبس یم تہِ بوزناین اسہِ پنُن صدر واد تازٕ کلام بسم اللہ الرحمن الرحیم بہٕ غلام محمد دلشاد تۄہہِ عرض کران کہ اکثر چھُ ییٚمہِ موضوع ڈٔلِتھ مےٚ عرض کلام وٕنی چھُ مےٚ لیوٗکھمُت کہِ اگاڑِ منٛز اوسُس اتھ تہِ کوٚرمُت سیوٚد کینٛہہ تازٕ دم تہٕ لہذا چھُنہٕ وٕنہِ سیوٚد مےٚ لیوٗکھمُت کینٛہہ تہٕ بہٕ چلے کلامس منٛز چھُ پتہٕ تصوُر تُہۍ کوکُن نِیِو روٗد اِنسان یا موٗد اِنسان چلے کلام موجود چیزان رود انسان یا مود انسان چلے کلام موجود چیزان گشم ژنڈ ٲسۍتن یا بہار گشم ژنڈ ٲسۍتن یا بہار چھے جاندارس بس ییٚتہِ لار ونٛدٕ یی بیٚیہِ یی خزان چھے چلے کلام موجود یزان بار بار یہ وچھان آدم آو بار بار یہ وچان آدم آو تے بادم دراو رب آو اندرند شین تراوان چلے کلان موجود چیزان جاندار آسان چھو اور تے دور جاندار آسان چھو اور تے دور موت یل آو سو امسی پور موت یل آو سو امسی پور روح درا بس ماز بون روزان روح چلے کلان موجود چیزان روح درا بس ماز بون روزان چلے کلان موجود چیزان ریت کالی کران وندو خیال ریت کالی کران وندو خیال معلوم چھستی کیا آسم حال میچ بج آسمہ گھومت میں جان میچ بج آسمہ گھومت میں جان چلے کلان موجود چیزان چلے کلانس تیہ موجود چلے کلانس تیہ موجود ششر گھنٹ منز ویہ موجود ششر گھنٹ منز ویہ موجود نیستانن چھو لخت کران چلے کلان موجود چیزان نزلس زکامس اچان نوزو نزلس زکامس اچان نوزو ژاش سۭتۍ آسان چھُ تھوٗتے تھوٗ ژاش سۭتۍ آسان چھُ تھوٗتے تھوٗ کلہٕ پلہٕ پانے چھُ ولناوان کلہٕ پلہٕ پانے چھُ ولناوان چلے کلان موجود چیزان نالن ناگن چھُ لگان کٹِش نالن ناگن چھُ لگان کٹِش کوچن سڑکن لگان فرش کوچن تہٕ سڑکن لگان فرش تاپُک پرتو چھُس کُمبلاوان تاپُک یہ پرتو چھُس کُمبلاوان چلے کلان موجود چیزان زنین تہٕ کانگرین چھُ وۄتھان ڈوٗ زنین تہٕ کانگرین چھُ وۄتھان ڈوٗ شِکنیارسٕے سۭتۍ گژھان ہوٗ زنین تہٕ کانگرین چھُ وۄتھان ڈوٗ شِکنیار سۭتی گژھان ہوٗ یہ وٕچھ وٕچھ آدم چھُ لرزان چلے کلام موجود چیزان پکنس ٹکنس چھُ گژھان ٹھوٚر پکنس ٹکنس چھُ گژھان ٹھوٚر مجبور انسان پکان لرِ لوٚر مجبور چھُ انسان پکان پتہٕ وتہٕ یی وٕچھ یی سپدان چلے کلام موجود چیزان ہوٚکھ سُنٛد تھاوُن کیازِ مٔشرو ہوٚکھ سُنٛد تھاوُن کیازِ مٔشرو پانس پانے کٹھرووُت پانس پانے کٹھرووُت ششر لد سبزی کھٮ۪ن چھنہٕ جان چلے کلان موجود چیزان کُلۍ کٔٹۍ نٔنۍ تے ننٛگہٕ آسان کُلۍ کٔٹۍ نٔنۍ تے ننٛگہٕ آسان پور سفیدی سفید باسان چشمن تاپہٕ زٕژ برٛم چھِ عیان چلے کلان موجود چیزان پھرنن کوٹھن چھُ لگان بوٗج پھرنن کوٹھن چھُ لگان بوٗج نمدن تہٕ مُنِلن
وطان بوج نمدن تو منلن ہند عروج موزن تو مسن ہند مل لگان چلے کلان موجود چیزان انسان سر کر کت کوت انسان سر کر کت کوت آیو یوت ون کوت دراک آیو یوت ون کوت دراک پانس تان کی چھن آسان چلے کلام موجود چیزان ارچھوں زیٹ مت یار تراو تملر زیٹ مت یار تراو تملر دور چی سفر سلی کر سکر دور چی سفر سلی کر سکر وند رند وند کوئی ایز کر سامان رند وند کوئی ایز کر سامان چلے کلان موجود چیزان چلے کلان موجود چیزان وند کی پوٹ کر تچی سکر وند کی پوٹ کر تچی سکر ہوشس مز روز غفلت مکر وند کی پوٹ کر تچی سفر ہوشس مز روز غفلت مکر دل شاد ٹس سے مخشن گژھان چلے کلان وند کی پوٹ کر تچی سکر وند کی پوٹ کر تچی سکر ہوشس مز روز غفلت مکر دل شاد ٹس سے مخشن گژھان چلے کلان موجود چیزان واہ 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 یہ ساجی غلام دلشاد صاحب یمو ونان چلے کلان کیا